نحمده ونصلي على رسول الكريم ونشهد لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ناظرين كرام السلام عليكم ورحمة الله وبركاته. اڈلٹ قرآنک ایجوکیشن پروگرام سری نگر کے اہتمام سے مطالعہ قرآنک سلسلہ جاری اس پران سورہ الزمر تو آج پرو اس انشاء اللہ سورہ الزمر آیت نمبر کاہ پہ بروٹ کن آیت نمبر 11 اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم اللہ تعالیٰ سندی ناو ست یس نہایت مہربان ساروی خود و رحم کرن وول چھو کل اے نبی صلی اللہ علیہ وسلم تو فرمائے یمن انہیں پانے مخاطبن منکرن فرمائے تو انی عمر تو مش آمد حکم کرن ان عبد اللہ زی بگس بندگی کرن اللہ تعالیٰ سنزی مخلص اللہ الدین تم سے کن پان دین خالص کرت و عمر تو بیچ ات سویت میں یو تو حکم آمد لیان اکون اول المسلمین کی بگس پان گوڑ مسلم تو فرما بردار بن خدا سند کل ات سیدی فرمائی تو انی اخاف ایس میانی ساتھی لکو بوزیو پیس بچ میں پانس اندیشت ڈر ان اسیت ربی اگر بیتی پانس پروردگار سنس نا فرمانی کرد عذاب یومین عظیم تو تمہیں ڈر تک خوف اکی بڑی دو کی عذابک کل اے نبی صلی اللہ علیہ وسلم تو فرمائی بے یمن اللہ عابد مخلص اللہ دینی بچس اللہ تعالی سنزی بندگی کرن بول تم سے کون پن دین خالص کرت فابدو پس اے منکر مشور تو کری بندگی ماشی تم من دونی تم من یہ من تو پان یا سچ تم سوائے کل مگر سوتی فرمو گید ان الخاسرین الذين پس پوچ خسارس مز حقیقی خسارس مز نقصانس مز تمے لوک الذين خسروا انفسهم واهليهم يموزن پن نفس پن اهل عيال خسار سے گاٹس مسترو يا مل قیامت قیامت کے دو الا ذلك هو خسران المبين الا وار بوجو ذلك هو الخسران المبين يو چ نون تو بڑ خسار تے گاٹ لهم تیند خطرہ سے من فوقهم ظلل من النار پیٹ کینت ناری ولت و من تحتهم ظلل تو دل کین تے استال تے اس من نار کو وترن ذالک یخوف اللہ بی عبادی امی نار جہنم نش اللہ تعالی پنن بندن ڈراوان یا عبادی فتکون اے معنی بندو پس می کوچ معنی نافرمانی نش بچو والذین استن بتاغوت اد برکستم لوک یم تن تاغوت نش انحراف کران چ استناب کران چ ان یعبدو تم بندگی کرنش و انابو الاللہ تو بیچ اللہ تعالیٰ سے کن رجوع کرن ہر حال اس مز لحم البشرا تیند خطر چا خوش خبری و فبشر اے نبی صلی اللہ علیہ وسلم دیو تو خوش خبری عباد اللذین تیمن میانن بندن یستمی اون القول یندن یکا توجہ سان بوزان تیچے فيتبعون احسن تم پد ام کے رسن سن تعلیمات پر اتباع تو پیروی تے کرن اولئک الذین یمگتم لوک حداهم الله یمن تن اللہ تعالی ہدایت بخش و اولئک هم اول الالباب یمگے عقل ول یمگے فهم ول صدق الله العظیم بيد ما یمن آیت نظر سورة الزمر آیت نمبر کاہ یعنی ورس نمبر 11 پر برونٹ کن اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم قل اے نبی صلی اللہ علیہ وسلم تو فرمائی پر مخاطبن انی عمر تو مچ آمد حکم پانس کرن ان عبد اللہ زب گس بندگی کرن اللہ تعالی سن زی مخلص اللہ الدین تم سے کن دین خالص کرت و عمر تو بیش محمد میں حکم لان اکون اول المسلمین زب گس گڈت پان مسلم تو یعنی اللہ تعالیٰ سن فرما بردار بن کل اے رسول صلی اللہ علیہ وسلم ات سی فرمائی تمہن یہ کہ انی اخاف مش پانس ڈر تو خوف ان اسیت ربی زی اگر بہ پنس پروردگار سن نافرمانی کر عذاب یوم عظیم مے کمیک ڈر خوف چھ اکہ بڑ دہ کہ عذابک کل بے فرمائی تو یمن اللہ عابد اللہ تعالیٰ سن زی چھوز بندگی کرن وول مخلص اللہ دینی پن دین تم سے کن خالص کرت
فعبدو اے منکر مشرک تو کری بندگی ما شی تم یہ تو یسان چھ من دونی سو خدا ترویت مگر سوتی زنیو کول سوت فرمے ان الخاسرین پس پچ اصلی خسارس گاٹس مز تیمے الذین خسروا انفسهم واهلیهم یوم القیامه یہ مزن پن پان تے پن اہل ال خسارس گاٹس مز ترو قیامت کے دو تیمے اصلی خسارس مز الا وار بوزو ذالک هو الخسران المبین سوی گو اصلی خسارت گاٹ یم دنیا خسارت گاٹ کا خسار گون لہم من فوقهم تیمن اسی پیٹ کینتی ظللم من النار نار کوئی سایه ولت و من تحت هم ذل تل کینت اسک نار کوئی لپیٹک ذالک یخوف الله به عباده یوچ یمش اللہ تعالی پنن بندن ڈراوان چھ یا عبادی اے میں بندہ فتکون بس میں یوت کھوچو میں نی نفر من نس بچو والذین استنبوا الطاغوت و یمدن طاغوت نش اجتناب کرن چھ ان یعبد تمس بندگی کرن نش و انابو الی اللہ بیچ رجوع کرن پھیرن پنس پروردگار سکون لہم البشرا تین کھت چھ خوشخبری فبشر عباد الذین بس اے نبی صلی اللہ علیہ وسلم دیو تو تمن مانن بندن خوشخبری کمن بندن یستمیعون القول یم دن یکات توجہ سان گور سان بوزان چھ فیتبیعون احسن تم پچھ امک رت رت پہلو یم دن چھ نیسیت تمن اتباع پیروی کران اولئک الذین یمے گئے تم لوگ ہداہم اللہ یمن دن اللہ تن وات ہت ہدایت بخش و اولئک هم اول الالباب یمے گئے عقل ول تہ فہم ول صدق اللہ العظیم یہ سورہ زمر آیت نمبر کاہ پیٹ اس پر اتھ منز بڑ اہم کتھ اب بیان کرن یہ جو زن سبق اس پر آیات پران چھ کلام چھ اللہ تعالی سن مگر بہ زبان رسول اکرم صلی اللہ علیہ وسلم چھ کیا سن کتھن اعلان وان کرن یعنی اس زن وچھ چھ یہ دنیوی لیڈرن دنیوی رہنمان تہ ایکس پیغمبر سے بنیادی یہ فرق دنیا لیڈر یا یمن اصلاح پسند آسن تم سے نصیحت باقین کران پانس پہ پان چند پان کیا کرن سو گئی تم نجی زندگی دا پبلک لائف گئی الگ تو پرائیویٹ لائف گئی الگ تک کس سن پیغمبر سن کیا زان یہ یا زن دنیا لیڈر تہندس کال تو فیلس من عام طور تضاد سپدان اس پران آج تہ پران پن عظیم لیڈر ہز کہانی انڈیا سے مز یا باقین جائیں پہ تہ پرائیویٹ لائف کیا پبلک لائف کیا پہ تین حقیقت زن تین کلوز تم ایسوسیٹ اس مائی ڈیز وت نہرو تو باقی چیز پران وہ کیا دم بہ تم مثال تمہ پہ تین لائف کیا تر برعکس سن پیغمبر سن تم سن لائف پیغمبر ٹرانسپیرنٹ لائف تک من پرائیویٹ تو پبلک ڈسٹنکشن کہین الگ الگ جدا پرائیویٹ لائف پبلک لائف تک من پیغمبر سن لائف من ڈرائنگ رومس تو بیڈ رومس کا فرق پیغمبر چھ واقعہ نصیحت کرن وول سہ گت احکامات الہین پہ پان عمل کرن وول امہ پہ باقی حکم کران تمہ پیغمبر سن منصبس متعلق کی الجھن اسن غور کرت سمجھان کی سن گو پیغمبر کتھ سمجھان پیغمبر گو انگریز مجھ ونان میسنجر میسیج واتن وول پیغام واتن وول اللہ تعالی سن طرف میول پیغام واہی الہام کے ذریعے پیغمبر سن کام چھ پیغام واتن دیٹس آل زانن گھ یہ پیغمبر سن ذات اتھ حدس تم محدود کرن یہ سٹھا ظلم یہ گو پن نا اہلیت لا علمی تو بے خبری ہند پانے ثبوت فراہم کر پیغمبر سم یہ بلکہ اس قرآن شریفس من پران ہر کس پیغمبر سن خاص کر ونکس نبی اخر زمان صلی اللہ علیہ وسلم دور قیامت تام پیغمبر سن کام کیا کہ تمس اللہ تعالیٰ انسان مز سہ کھا خدا چھ خدا سن شریک چھ خدا سن اولاد چھ تمس من ڈونٹی کی بلکہ انسان مگر اللہ تعالیٰ تہن تم انتخاب کران پن علم تو حکمت کس بنیاد پہ تمہیں پہ انسان من تم سب بلند کران واہی الہام کے ذریعے تو امہ پہ کیا پیغمبر سم اس تمس واہی الہام سے تم گئے احکامات الہی بیس کران واہیا اور پیغمبر سن کام کیا گڈنت یہ پیغام وات تک پہ گڈنت پانے ایمان ان قرآن ون
گۄڈنٮ۪تھ پانہٕ تَتھ پٮ۪ٹھ ایٖمانَن یہِ نہٕ اورٕ ووت تہٕ بیٚیِس کُن دیُن دٲرِتھ مےٚ ہَسا ووت مےٚ تہٕ بوٗزِو تُہۍ زٲنِو تہٕ کار زٲنِو نَوزُبِلّہ یِتھ پٲٹھۍ نہ اَکھ طبقہ اُبرِیو یِتھ پٲٹھۍ تِمو ووٚن نبی سٕنٛز کٲم چھِ پیغام واتناوُن سُہ ووت اَسہِ قۄران وۄنۍ کَتھ چھِ اَسہِ نبی سٕنٛزٕے ضوٚرَتھ نَوزُبِلّہ مِنزالِک تِمو کوٚر کِتاب نِش کِتابہِ نِش کوٚرُکھ صاحبی کِتاب جُدا تہٕ یہِ اوس سٮ۪ٹھاہ ظُلُم پانَس سۭتۍ تہِ تہٕ أمِس عظیٖم پیغمبر سٕنٛز منصبَس صلی اللہ علیہ وسلم تِمَن سۭتۍ ظُلُم یِمو زَن سَمٕجھ اَتھ پیغمبر سٕنٛز کٲم ٲس ہیٚرِ ووت پیغام کٕنِکھ قۄران اَمہِ پَتہٕ تِمو واتنو اَدٕ أسۍ رَٹو یِہوٚے پیغام باقٕے پیغام ییٚمۍ واتو تَمہِ سۭتۍ کیٛاہ مطلب چھُ تٔمۍ سُنٛد چھُنہٕ کانٛہہ رولٕے مگر قۄران صرف چھُنہٕ تِم بیان کَران کینٛہہ تہِ تٔمِس دِمہٕ بہٕ لۄکٕٹ مۄکٕٹ مِثال احمد صلی اللہ علیہ وسلم وفات مُبارکہ پَتہٕ ٲسۍ واریاہ یِوان دُنیا مُلک کہِ تہٕ علاقہٕ کہِ دوٗر خطو پٮ۪ٹھٕ یِم زَن ایٖمان سۭتۍ لبریز ٲسۍ شوق اوس ذوق اوس پَتہٕ ٲسۍ یِم سَمجھان أسۍ وٕچھو زانہو نبی اکرم صلی اللہ علیہ وسلمَن طریٖق تہٕ دستوٗر کیٛاہ اوس زِندگی گُزارنُک تَتھ منٛز چھُ اَکھ مشہوٗر واقعہ اَکہِ پھِرِ آیہِ کینٛہہ اصحاب کینٛہہ صاحب آیہِ دوٗرِ پٮ۪ٹھ اَمہِ پَتہٕ حالات ٲسۍ تِم معلوٗم کَران صحابَن نِش یِمو زَن احمد صلی اللہ علیہ وسلمَن سۭتۍ زِندگی گُزٲرمٕژ یا خاص کر ازواج مطہراتَن سۭتۍ تِمو منٛز ٲس ساروی فرض حضرت عایشہ وَن آف دَ موسٹ اِنٹیلِجَنٛٹ پٔرسَنٕز اِن اِسلامِک ہِسٹرٛی اَسہِ چھُنہٕ پیگ صحابَن ہٕنٛز ہِسٹرٛی چھَنہٕ اَسہِ پَتہ بدقٕسمتی سان خیر حضرت عایشہ تِمَن مُتعلِق چھُ مشہوٗر سُہ کۭژاہ اِنٹیلِجَنٛٹ ٲس اَکھ یَنٛگ لیڈی مگر تَمہِ پَتہٕ ٲس اُمُل مونیُن لۄکٕٹ ٲسۍ تٔژ اللہ تعالیٰ تٔمِس رۄپیہِ بوکسُن مومنَن ہٕنٛز موج چھُ مَدَر آف دَ فیتھفُل کَر تِمَن نِش اَکھ گرُپ اَکھ وفد اَکھ سَمکھٕنۍ اَمہِ پَتہٕ پَردٕ پٔتۍ کِنۍ اوس بَرد احتِمام اوس تَمہِ پَتہٕ کوٚرُکھ عرض اُمُل مومنِن أسۍ چھِ دوٗرِ پٮ۪ٹھ آمٕتۍ اَسہِ فرمٲیتو احمد صلی اللہ علیہ وسلم کِتھ پٲٹھۍ زِندگی گُزاران تِکیٛازِ أسۍ چھِ آسان تٔتھۍ تِمنٕے نقشہِ قدمَس پٮ۪ٹھ پَکُن حضرت عایشہ کۭژاہ اِنٹیلِجَنٛٹ ٲس تٔمۍ کوٚر نہٕ یورٕ تقریٖر کینٛہہ اَسے آسہِ وَنُن أسۍ کَرو ترٛٮ۪ن گٲنٛٹَن تقریٖر توتہِ وَنہو پَتہٕ اٮ۪نڈَس پٮ۪ٹھ نہ حظ وقت اوس نہ کَمٕے نَتہٕ اوس واریاہ وَنُن تِکیٛازِ اَسہِ چھُنہٕ اَندازِ بیانٕے سون محدوٗد حضرت عایشہ کۭژاہ اِنٹیلِجَنٛٹ ٲس تِمو فرمو اَکُے سٮ۪نٹٮ۪نٕس سِمپٕل سٮ۪نٕس کانہ خُلقُہُ قۄران اے میٛانہِ ساتھیو اے نبی سٕنٛدیو اُمتِیو تُہۍ آیوٕ یِتھ پٲٹھۍ مےٚ شوقہٕ سان مےٚ پِرٛژھنہٕ خٲطرٕ بٕے وَنو نبی سٕنٛز زِندگی أکسٕے أڑسٕے جُملَس منٛز نبی سٕنٛز زِندگی ٲسۍ تہِ یہِ تُہۍ قۄرانَس منٛز پَران چھِو یعنی یہِ تُہۍ قۄرانَس منٛز پَران چھِو تہِ ٲس تٔمۍ تِہٕنٛز عملی زِندگی تِم ٲسۍ نہٕ صرف قۄران پَرَن وٲلۍ رَٹَن وٲلۍ تہٕ واتناوَن وٲلۍ کینٛہہ بٔلکہِ قۄرانَس پٮ۪ٹھ مُکمل عمل کَرَن وٲلۍ أتھۍ چھِ أسۍ وَنان کِتاب تہٕ صاحبہِ کِتاب یِم زٕ چیٖز چھِ لازمہِ مَلزوٗم یَتھ زَن أسۍ وَنان چھِ أزکِس ماڈٲرٕن لینٛگویج منٛز دیٖز آر دَ ٹوٗ فیسِز آف دَ سیم کویِن اَکی سِکِک زٕ بُتھِ یِم نہٕ جُدا ہٮ۪کَن سَپدِتھ کینٛہہ تہِ تہٕ خیر پیغمبر سٕنٛز کٲم اوسُس بہٕ عرض کَران چھُنہٕ یُتُے یوت پیغام واتناوُن بٔلکہِ یہِ اللہ تعالیٰ احکام وٲتۍ تَتھ پٮ۪ٹھ گۄڈنٮ۪تھ ایٖمان اَنُن یَتھ زَن قۄران چھِ وَنان چھِ البقرَس منٛز آمَن رسول بیما اُنزِل اِلیہ یہِ رسول چھُ گۄڈنٮ۪تھ پانہٕ ایٖمان اَنان تَتھ پٮ۪ٹھ کٔمِس یَتھ زَن یِمَن پٮ۪ٹھ نٲزِل سَپدان چھُ یہِ چھُ گۄڈنیُک مَرحل اَمہِ پَتہٕ أتھۍ سۭتۍ ییٚلہِ آوَن ہیٚرِ حُکُم تہٕ پیغمبرَن اوٚن ایٖمان اَمہِ پَتہٕ تَتھ پٮ۪ٹھ یہِ حُکُم ہیٚرِو تَتھ پٮ۪ٹھ پانہٕ عمل کَرٕنۍ تَمہِ پَتہٕ بیٛاکھ اَصلی مِشَن سُہ گوٚو یہِ پیغام سامعیٖنَن تام واتناوُن سامعیٖنَن تام واتنو اَمہِ پَتہٕ تِمَن برونٛٹھ کَنہِ یِم احکامات آے تِہُنٛد عملی نموٗن پَنٕنۍ زِندگی منٛز پیش کَرُن تِمَن وَنُن اگر نٮ۪مازِ حُکُم آو روزُک حُکُم آو پٔزیُک تہٕ دیانت دٲرِیُک حُکُم آو تِمَن احکاماتَن پٮ۪ٹھ کِتھ پٲٹھۍ چھِ عمل کَرُن تَمیُک ٲسۍ تِم پانہٕ یَتھ زَن قۄران چھِ وَنان چھِ لَکٕت خانہ لَکھُم فی رسول اللہ اُسوَتُن حَسَنہ تُہٕنٛدِ خٲطرٕ چھُ زِندگی ہُنٛد بہتریٖن نموٗن تِہٕنٛز زِندگی منٛز یہِ چھِ پیغمبر سٕنٛز کٲم نہ کہِ یہِ صرف پیغام واتناوُن تہٕ اَمہِ پَتہٕ ییٚتِنَس تہِ چھُ تِژھ یِوان بیان کَرنہٕ بیٚیَن اَندازَس منٛز کُل اے نبی صلی اللہ علیہ وسلم تُہۍ فرمٲیِو یِمَن کٲفرَن مُشرِکَن تُہۍ ما چھِو مےٚ کَنفیوٗز کَران پَنٕنۍ لیٖڈرَن ہِنٛدۍ پٲٹھۍ ابوٗ جہل یہِ وَنہِ تہٕ تۄہہِ کیٛاہ وَنہِ یِتھ پٲٹھۍ کَرِ ہُتھ کٔنۍ اَدٕ پانہٕ چھُ قانوٗنٕچ بالا تَر قانوٗن پانَس یہِ خۄش کٔرِتھ تہِ کَرِ بہٕ نہ حظ چھُس نہٕ تِمو منٛز بہٕ چھُس خۄداے سُنٛد اَکھ بَنٛدٕ عبدُہُ وَ رسوٗلُہ تٔمی رسوٗل مُنتخب کوٚرمُت مےٚ چھُ حُکُم یُس بہٕ حُکُم ہیٚرِ واتان چھُ یہِ چھُس نہٕ بہٕ تۄہہِ وَنان تُہۍ کٔرِو عمل بٔلکہِ کُل اے نبی صلی اللہ علیہ وسلم تُہۍ فرمٲیِو یِمَن بہٕ چھُس نہٕ تۄہہِ تام حُکُم واتناوَن وولُے کینٛہہ تہِ بٔلکہِ اِنی عُمر تہٕ مےٚ چھُ آمُت گۄڈنٮ۪تھ پانَس حُکُم کَرنہٕ
ان عبد الله بگس بندگی کر گون خدای سن پان مخلص اللہ الدین پن دین سوری تم سے کون خالص کرت تم سے عبادت من کا شریک ٹھہرت تم سے بندگی عبادت کرن تم سے اطاعت کرن تم سے فرما بردی تم سے احکامات پر عمل کرن سوئی گنے عبادت تو فرمائے من نبی صلی اللہ علیہ وسلم بچ تو نصیحت کرن بول کہ قریش ونو نہ بار بار اتامرون الناس بالبر وتنسون انفسکم وانتم تترون الكتاب افلا تعقلون کیا تو چھو باقی نیکی نصیحت کرن پن پانچ مشتی گسن حالانکہ پانچ کتاب اس پڑھن تو چھو نا عقلی کام ہوا پیغمبر چھو سن شہکار امک کہ کل نبی صلی اللہ علیہ وسلم تو فرمائے من پن مخاطبن بو چھو سن تہی ونن ول کیت بلکہ بو تہی ونن چھو تمی حکم گون می پٹ نہ فی سبدان انی عمر تو مچ امت پان حکم کرنا ان عبد الله زبگس بندگی کن صرف اللہ تعالی سن سی مخلص اللہ الدین دین تم سے کن خالص کرت یعنی تم سے عبادت اس من کان قسم آمیزش کن قسم ملاوٹ کن قسم کا در اندازی بلکہ خالص عبادت نماز روز زکات یا تن قران شونن چ کل ان الصلاتی و نسکی و محیای و مماتی للہ رب العالمین فرمائی تو نبی صلی اللہ علیہ وسلم ان الصلاۃ میں نماز منس مین قربانی کل نسکی وای کل ان استراتی ونس ما محیا یا مین زندگی و ما ماتی میون موت چ للہ رب العالمین عالمین پروردگار سن خاطر نبی صلی اللہ علیہ وسلم تو فرمائے من پر مخاطبن انی عمر تم چ آمد حکم کرن پانس ان عبد اللہ زگز بگز بندگی کرن اللہ ترسن سی مخلص اللہ الدین پن دین تم سے کن خالص کرت و عمر تو بیچ آمد میں حکم کرن لأن أكون أول المسلمين زبقا سقدت بان قد مسلم تفرما بدر خدا اس کو جکن ول گس بقدت بان تم پت سو تہ ون بو دنیا کے لیڈر طرح برن پ چھس نہ کہت اخ پہلو چھ دیم پہلو چھ تے ج توحید کا چھ ون یہ موزن پت پیغمبر زن اس بکول مولانا حالی اللہ تے کرن تم درج بلند پن مسدس من واریت مومن اس کے مسلمان تصویر تاس من تم أكيد زي بيان كان كي أجيك مسلمان كوزغو أكاد مولانا حالي سن وقت آزمان حات وري برابر حات وري برون مولانا الطاف حسين حالي تم فرام أجيك مسلمان كو يوزن پنر تيري فرسويت ولي کا رتبہ نبی سے بڑا ہے اور نبی کا رتبہ خدا سے بڑا ہے اولیاء نے تعریف کرن تیتے ہیں زیادہ تیتنس بات سے زانے پیغمبر کی ہیں نبی سن رتبہ چھو گھٹن تمکو تو نبی سن تعریف ال کرن تیل چھن خدا اس خدا باسن کین نبی سورے خدا نہ کین نوز بالله اس ترتیب اس بگڑ مس یم چھ تس کو چھ خدا کیا پیغمبر چھ خدا سن حکم محتاج تھے ام پت تم خدا احکام رٹن بولتے تمن احکامات پٹ اطاعت کرن ول بے چھن چرا ساری تسلیم کام کرن ول پان گڈنت ام پت باکن تم تعلیم دل ول یہ یہ گو خدا سن ذات یہ گو پیغمبر سن یا رتب امی مطلب ان کنڈیشنل سرنڈر سچ پیغمبر ہن رتب اعلی سے عرفا بنن و امیر تو بے شک آمد میں حکم کرنے لے ان اکونا اول المسلمین زب بگس گوڈنک پان مسلم گس فرما بردار بو پان بان یمو آیت اسو چی طرف قرآن چ خدا سن کلام پیغمبر ما ون پان سے حکم آمد یہ چ خدا سن حکم یہ پیغمبر سن زبانی تمو کور بیان تیل ووت اس نش اگر تمو بیان کو اس کتے پتہ یہ کوتا دیانت دار امانت دار پوز جور نبی چھ یہ ہر وسن تس وات نہ وان کل فرمائے تمن پن مخاطب انی اخاف ذ مش پانس خوف ان اسیت ربی تو انت ام کد کیا اس توحید پیغام ام پت اگر اس اور یہ پن عقید برباد کرو تت کو علاج تل چھ لا علاج بیمار تل چھ کینسر کے لاسٹ سٹیج یا چھ وہ علاج کا تا جی خوش کر تی کر وہ کرو کفن دفن بندوبست زی کل نبی صلی اللہ علیہ وسلم تو فرمائے یمن انی اخاف مش پانس خوف تو ڈر ان اسائی تو ربی اگر بد پانس پروردگار سن نا فرمانی کر عذاب یوم عظیم میں کم ڈر خوف اک بڑ دو کہ عذاب حالانکہ پیغمبر مش نا فرمانی کرن تو من مطلب چھ تصور تے انی یہ سامین فکر سان یہ حکم یمن احکامات الہی نے اطلاق نہ چھن تہی پیٹ گڈ تہی پیٹ ہوت یہ گڈن میں پیٹ بہت ونان خدا سے نافرمانی بچو گڈس بہ پان تم سے نافرمانی بچن وول بہت ونان تم سے جکو سر یہ میں گڈ سکوں بہ چھ گڈن سر جکان وول بہت ونان مسلم تو متی بنو گڈس بہ پان مسلم تو متی
کل فرمایی تو ایمن الله عابد بو جس خدا سندی بندگی کران تی مخلص اللہ دینی پن دین تم سکن خالص کرت تی کہ مل سنتی حکم یزن پیش من آیت نو بیان سپت بو تمی حکم تعمیل کرت تم سی خدا سن پن دین خالص کرت تم سی بندگی کرن ول بین کس کن گو بندگی خدا سن پیغمبر تو چھ بند اسن بندگی کرن ول تو بندگی اندس اعلی ترین مقام اس پر بوت مت فابودو ماشی تم بین دونی ام مخاطب ام منکر مشرک کرے تو بندگی تم سو یم سوس خوش کن بو ما کو تو مجبور کرت میان کام صرف بچ تۄہہِ تام پیغام واتناوُن فذکر انما انت مذکر بہٕ چھُس نصیحت کرن وول تۄہہِ وما علینا الا البلاغ سٲنۍ ذمہٕ دٲری میٲنۍ ذمہٕ دٲری چھِ تۄہہِ تام پیغام حق اصل ترین شکلہِ منٛز واتناوُن واتناونٕے یوت نہٕ بلکہِ تتھ پیغام حقس پٮ۪ٹھ پانہٕ عمل کرُن تمہِ پتہٕ پنُن پان تۄہہِ برونٛٹھ کنہِ تِمن احکامت الٰہی ہُنٛد عملی شاہکار بٔنِتھ پیش کرُن بس امہِ پتہٕ زور زبردستی جبر اِقرا چھُنہٕ مےٚ تَتھ نہ چھِ مےٚ سۄ ذمہٕ دٲری آمٕژ عطا کرنہٕ تہٕ بہٕ چھُسو تۄہہِ وَنان بہٕ چھُس پانے عمل کرن وول تِکیازِ مےٚ چھُ خۄداے سُنٛد حُکُم بہٕ چھُس اِطاعت کرن وول وۄنۍ اگرے تُہۍ میٲنۍ کتھ مانان چھِو نہٕ کٔرِو بندگی ما چھِ یتم بِندوٗنی یِم تُہۍ یژھِو تٔمِس خۄداے سِوایہِ مگر زٲنِو کُل تِم فرمٲیِکھ سۭتی اِنل خاصرینا زٲنِو پٔزۍ پٲٹھۍ چھِ خسارس منٛز تِمے الذین خسروا انفسهم واهلیهم یِمو زن پنُن پان تہٕ پنُن اہل عیال خسارس منٛز ترٲوُن یمن کہِ قیامت کہِ دۄہ یعنی یِم ٲسۍ کٲفر مشرک مکٕکۍ پامہٕ دِوان اے مومنو تُہۍ کیٛاہ چھُ تُہۍ چھُو تۄہہِ چھُنہٕ زٔٹ تۄہہِ چھو نہٕ مِٹ تۄہہِ چھو نہٕ جاے تۄہہِ نہٕ قرار تۄہہِ نہٕ سکوٗن تُہۍ فاقہٕ کش تُہۍ أڑجہِ کرٛنٛز بنیمٕتۍ تہٕ أسۍ اسہِ مال اسہِ دولت اسہِ فراوٲنی نوز بِلا نبدا تُہۍ خسارس منٛز تہٕ اسہِ کامیٲبی آ وَننا یہِ چھِنہٕ حقیٖقت اے نبی صلی اللہ علیہ وسلم تُہۍ فرمٲیوُن یہِ دُنیُک خسارُک چھُ کُس کُس خسارٕ یہِ مال دُنیِہُک آرام تہٕ آسٲیِش دولت چھےٚ کیٛاہ دولت یُس کٔژَن تام دۄہَن یُس زَن تۄہہِ اَن قریٖب تۄہہِ فنا گژھُن چھُ یہِ مال دولت روزِ ییٚتی تہٕ یا چھُ مطلب اَتھ برعکس چھُ زانُن کُل تُہۍ فرمٲیِو اِنل خاصرین حقیٖقی خسارَس گاٹَس نۄقصانَس منٛز یہِ تِم اللہ خسرو انفسن و اہلی یِم یومل قیامہ یِم زَن پنٛنِس نفسَس تہٕ پنٕنۍ اہل عیالَس قیامتٕکۍ دۄہ خسارَس منٛز ترٛاوان پنٛنہِ بدعمٲلیو سب یِم تِم ییٚتہِ کَران چھِ اللہ وارٕ بوٗزِو ذالِکَ ہُوَ خُسرانُ المُبیٖن سُے گوٚو نوٚن تہٕ اَصلی خسارٕ چھُ سُہ ییٚمہِ دُنیُک خسارٕ گوٚو نہٕ کانٛہہ خسارٕ ییٚمہِ دُنیُک آرام گوٚو نہٕ کانٛہہ آرام ییٚمہِ دُنیِہُک دولت تہٕ اِقتدار چھُنہٕ کانٛہہ اِقتدار تہٕ دولت نہ چھِ ییٚمہِ دُنیُک خسارٕ کانٛہہ خسار یہِ سورُے تِکیٛازِ سۄ زندگی چھِ اَبدی حتمی ہمیشہٕ پوشَن واجن ییٚمِس تَمہِ دۄہ خسارٕ میوٗل جہنمُک نار سُہ گوٚو اَصلی خسارٕ ییٚمہِ دُنیُک تکلیٖف چھُنہٕ کانٛہہ تکلیٖفٕے لہوم مِن فوقِم ذُلَلُم مِنَ نار یِتھنٕے لُکَن خٲطرٕ آسہِ یِم زَن اَمہِ قٕسمہٕ پیغامہِ حقَس زٲنِتھ مٔرِتھ مُسترد کَران خۄداے سٕنٛز سرجہِ کانَس نِش اِجتِناب تہٕ انحراب کَران تکبر تہٕ گمنڈٕکۍ شِکار سَپدَن مومِنَن نِچہِ نظر وٕچھِتھ تِمَن وَنان تُہۍ چھُو خسارَس گاٹَس منٛز یِمَے گٔے تِم لہوٗمِن فوقِم ذُلَلِمِن نار یِمَن زَن تَتہِ یعنی جہنمَس منٛز آسہِ پٮ۪ٹھ تہِ ذُلَل ذُلَل گوٚو سایہِ یا چھٔتٕر یعنی ہیٚرِ پٮ۪ٹھ تہِ آسہِ نارٕ آسان وَلنہٕ آمٕتۍ پٮ۪ٹھٕ تہِ وَمِن تحت تِم ذُلَل تَلہٕ تہِ آسان نارٕ سۭتۍ وَلنہٕ آمٕتۍ یَتھ باقٕیَن جایَن قۄران چھِ وَنان چھِ تِہِنٛدِ خٲطرٕ آسہِ وُرُن تہِ نارٕے تہٕ وۄتھرُن تہِ نارٕے ذالِکَ یُکَوِّفُ اللّٰهُ بِهِ عِبادِ اَمی جہنم کہِ نارٕ نِش چھُ اللہ تعالیٰ پَنٕنۍ بنٛدہَن ڈَراوان تہٕ قبل حظ وقت خبردار کَران تاکہِ تَمہِ نارٕ نِش بَچنٕچ کٔرِتھ سبیٖل یُس تۄہہِ برونٛٹھٕے اللہ تعالیٰ ڈَراوان یَتھ منٛز مول موج اولادَن نصیٖحت کَران چھِ دَربٕدٔری آوارگی مَت کٔرِتھ اگر تُہۍ آوارگٔری کٔرِو تیٚلہِ گٔژھِو بُرباد تیٚلہِ اگر تُہۍ یِتھ پٲٹھۍ اَمہِ طریٖقہٕ پَرنَس کُن یا رٕژَن کامٮ۪ن کُن توجوٗ کٔرِو نیک بٔنِو نہٕ تیٚلہِ نہ دِیِو نہٕ کانٛہہ برونٛٹھ کُن پَکنہٕ پَگاہ تھۄکھا لَگاونو سارے تۄہہِ مطلب گوٚو نہٕ مول موج آسان میٛانہِ حِساب لَس گژھِ تھۄکھٕ لَگاوُن سُہ تٔمِس گژھِ بے عزتی گژھٕنۍ مطلب چھُ آسان میون اولاد گوٚژھ سُہ تیُتھ بَنُن تٔمِس نصیحت منٛز برونٛٹھٕے وَنے بہٕ ژےٚ تہِ یہِ پَگاہ ژےٚ فیس کَرُن چھُے بہٕ چھُس قبلَس وقت خبردار کَران یہِ چھُ مٲلِس ماجہِ ہُنٛد محبت تہٕ شفقت دِلَس منٛز دود یُس تٔمِس یہِ وَنناوان چھُ یِتھَے پٲٹھۍ قۄران شریٖفَس منٛز اللہ تعالیٰ اگر پنٛنٮ۪ن بنٛدَن اَمہِ نارٕ سۭتۍ ڈَراوان چھُ تۄہہِ مطلب گوٚو نہٕ خۄدا سُنٛد سُہ یہِ گژھِ نارٕ دَزُن گوٚو یہِ چھُ محبت اللہ تعالیٰ سٕنٛز شفقت یُس زَن أمِس مٲلِس ماجہِ کیٛاہ چھُ محبت تُہۍ گۄڈنٮ۪تھ تَمہِ کھۄتہٕ لَچھٕ گَن تہٕ کَرور گَن چھُ اللہ تعالیٰ ہَس پَنٕنٮ۪ن بنٛدَن ہُنٛد محبت تہٕ اللہ تعالیٰ چھِ پَنٕنٮ۪ن بنٛدَن ڈَران تہٕ ذالِکَ یُکَوِّفُ اللّٰهُ بِهِ عِبادَہ اَمی نِش چھُ اللہ تعالیٰ
أبي نالس بنن بنن دراوان خبردار كران يا عبادي فتكم إسلام يعني بندو مين خوش مين نافرمان نسبتشو تا إستي ما من يقول يوسف باتن كافران منكران نافرمان أنجام أم بتي ما نيكو كارن متلك بيان كارن واللذين استنابوا تاغوت أيد بركستيم لوك إذن تاغوت نش استناب كرانش تاغوت كيا غو تاغوت كس مكسر شو بسي لفظ أمي أقصد أك إكولنت أردوس إنجليزية كون لغويز مس كيان بوانها توي مكسرن كو تاغوت الله تلز بغير الله تلز تريبت كناش كون تسارجو كاون تيمسن أحكامات التاميل كارن تات كون أشلون تاغوت جاهي سو پانن نفس يارس خداي سو مكم يارس پانن نفس پانس نفس ترجيدين نفسني خايشاتن خداي سن أحكاماتن پر رسم رواج ايسن اك طرف خداي سو حكم يت بدن كريب جاهي خاندر ايسن زيون ايسن مارنك تقريبات ايسن دائم طرف ايسن رسم رواج تن رسم رواج تارس سو طرف لگنی رسم رواج تاغوت اك طرف ايسن خداي سن قانون وراثت قانون دائم طرف ايسن دنيو قانون خداي سن قانون ٹھکر تت قانون است لبے کرن سگو سو بنو تب تاغوت یہ تھا وہ کانہ چیز یس خدای سنس حکمس یا خدای سنس احکاماتن برعکس کانہ قانون سو گو تاغوت امام ون والتن استن بو تاغوت آج برعکس تم لوگ اندن تاغوت نش اجتناب کرن ستاج تاغوت کلاب جو میں کو سرکش قوتن باطل قوتن غیر اسلامی قوتن نش اجتناب کرن چھ دور روزان چھ ان یا بو دو تینز بندگی کرن بندگی کیا گو تین حکم مانن تین قانون اس کرن کا پاس دے رہی تین رسم رواجن پر پکن تم اس یوتن اجتناب چھ کرن دور روزان چھ و انا عبد الله تو رجوع کرنا کم اس کو صرف اللہ تعالی سے کن تاغوت سے انکار کر اللهم البشرا بشرا کی خوش خبر تین خط خوش خبر ان گلیڈ ٹائیڈنگز فار دیم ار گلیڈ ٹائیڈنگز گڈ نیوز سب بچ اس دے حکم پت سب تین خط خوش خبر اے محمد صلی اللہ علیہ وسلم تو بوزنا یو کہ میں بند خوش خبر فبشر عباد الذین اے محمد صلی اللہ علیہ وسلم یتن مانن بندن دی تو خوش خبر کمن دیو خوش خبر الذین یستمعون القول تمن دیو خوش خبر یندن سن کات یہ حکم الہی بوزان چ توجہ سان گور سان چ بوزان رات چن کرن فیتبعون احسن تم پت رت رت تعلیمات اس میں احکامات من سے تنس اتباع کرن تمش پیروش کرن خدا اس حکم بر کن سر جھکاون اولائک الذین یمے گئے تم لوگ ہداهم اللہ یمن اللہ تن وقت ہت ہدایت بخش تیکیازِ یِمو ٹھُکر نہ تاغوت بٲتِل قوت شیطٲنی قوت سرکش قوت ٹھُکرِتھ آیہِ اَنابوٗ اِلی اللہ اللہ تعالیٰ سُنٛد کوٚرُکھ رُجوٗع تہٕ یِمے گٔے تِم لُکھ الذین اولائک الذین ہداهم اللہ یِمن زَن اللہ تعالیٰ ہدایت بخش تہٕ وَتھ ہٲو و اولائک ہم اولو الالباب یِمے گٔے عقلہِ وٲلۍ یِمے گٔے فہمہٕ وٲلۍ عقلہِ وٲلۍ گٔے نہٕ ہُم یِم دُنہیٖکٮ۪ن ترٛٮ۪ن دۄہَن ہِنٛدِ فٲیدٕ خٲطرٕ کَرور بٔدِن اَربہٕ بٔدِن آخر چہِ زِندگی برباد کرن سُہ کَتہِ گٔے عقل سُہ کَتہِ گوٚو فہم سُہ کَتہِ گوٚو لاجِک عقلہِ وٲلۍ چھِ یِمے یِم عقلہِ وٲلۍ گٔے تِم یِم دُنہیٖکِس مال دولت عٲش آرامَس بَتہٕ کٔرِتھ سوٗد کھٲرِتھ پٮ۪ٹھ صرف تہٕ گژھن تِکیٛازِ کینٛژَن دۄہَن چھِ دَہَن ؤرۍ یَن تٕرٛہَن ؤرۍ یَن چھِ دُنیاہَس منٛز زِندٕ روزُن تہٕ یِمو طٔریٖقو تہٕ دستوٗرو سۭتۍ پَنٕنۍ کَرور بٲدِن اَربہٕ بٲدِن ؤرۍ یَن ہِنٛز اُخروی زِندگی برباد کَران جہنم کِنارَس خٲطرٕ تیار کَران سُہ کَتہِ عقل چھِ تِم یِم اگر ژٕ یَتھ دُنیاہَس منٛز اگر تکلیٖف سختی تنٛگ دٔستی برداشت کَران مگر تَمہِ کِس عوزَس منٛز اگر تیٚلہِ تہِ تِمَن یقیٖن چھُ زِ اللہ تعالیٰ چھُ اَسہِ رٔسی تٔمۍ سٕنٛز خوشنوٗزی چھِ حٲصِل ایٖمانَس سۭتۍ تھپ پیغمبر سٕنٛز دامنَس سۭتۍ تھپ کٔرمٕژ امیُک اجر چھُ میلُن آخرتس منٛز سۄے گٔے عقل تِمے گٔے عقل تمیُک قۄران چھُ ونان اولائک ہم اولو الالباب یِمے گٔے عقلہِ وٲلۍ نہ کہِ یِم پنٕنِس پانس چالاک سمجان چھِ ابوٗ جہلن تہٕ ابوٗ لہبن ہٕنٛدۍ پٲٹھۍ یہِ گٔے نہٕ چالٲکی یہِ گٔے چالٲکی یہِ گٔے نہٕ عقل یہِ گوٚو نہٕ فہم یہِ گٔے دۄکھٕ بٲزِ صدق اللہ العظیم و صدق رسوله النبی الکریم والحمد للہ رب العالمین